وإذا أراد بعبد شرا يلي ربي كائن مسند عمد چي روايت يلي ربي كائنات چي يسان پنز بندس شر واتن آون پنز بندس دبا ايه گچن يشو ترومت مي يالا ينا چنو ميون بند يه برا انسان هي تس کیا شکران دبان امسك عليه بزنبه حتى يوفى به يوم القيامة دبان تس چنو گناهن ان سزا دنیا اسمز دیوان دبان چس تھا يلي گي چا پگا قیامت زهن حتى كأنه عيرن فرمو رسول الله من منا عطا نه زنت شي آسان خار كيا چ آسان يشي يم پاني گنا هت س پاکان پاکان سمراوا بور سمراوا بور جوا ابر اٹ جو اٹ بورس کر دیس الله تعالى سزا قیامت دي تو وين امو ابتدا سند اگر کا انسان نیک آسي امس لگي دب امس گس ونو ربن کور نه خير چگي گناه ما كيا رب كائنات چنا رب فرمو رسول الله صلى الله عليه وسلم رب كائنات چن پسند مينز بندس ات دنيا اندر كوند اگر وين اچس رب كائنات چن سين گناه ما الله تعالى كرين يمت اس تکلیف وي تم بل كرين رب كائنات سين گناه ما السلام عليكم ورحمة الله وبركاته حامدا ومصليا وبعد يقول الله جل وعلا في القرآن العظيم بعد أعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم ومن الناس من يتخذ من دون الله أندادا يحبونهم كحب الله والذين آمنوا أشد حبا لله اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا آمين يا رب العالمين كنس لا شريك لا مثال لا ثاني خالق ومالك اسكن تمام قسم هن تعريفات حمد السنة شكر سپاس اور درود السلام اسم برزات اقدس ومقدس جناب محمد رسول الله صلى الله تعالى عليه وسلم من ذات اقدس و مقدس اسپٹن تمهید درود السلام پت چونکہ وقت چ قلت تم خود چھس بہ معذرت خا نہ کرے سکھا کوشش غلطہ سفر اس تھوڑا دور کہ منٹ گئی تھوڑا بہت اس سن زیادتی تو بہرحال اس کرو کوشش انشاءاللہ یہ منٹ یت اندر کور کرنچ اللہ تعالی دین اسی بوزن سے سے عمل کرنے کی توفیق آية كريمة استهي بروح كني متلاوت كور يا آية كريمة شو تي سادني ترجم انك بدا البتا من باب النصيحة كر بعد بي ترجم تم بات ون ب كي كيف شو اسي ون غرز وغاية رب كائنات فرماوان ومن الناس من يتخذ من دون الله اندادا يحبونهم كحب الله لكم مزش كيه لختم يما الله تعالى سوچ باكين تي محبت كران يحبون يمو الله تعالى سيج بنيمت بيتك يمزن الله تعالى سيج الله تعالى برابر الله تعالى برلل چكران جمع اور سمجان چه شاید يم رب كائنات اس نش اختیارات چه طاقت چه يما سا چه يه انسان تي يا يه ذات يا يه کان شجر و حجر يمن اندر تشي يحبونهم كحب الله اور يمن سا چه تي پر محبت کران ات پر الله تعالى شكران اتھے کرو زتر جم سمجھت زمانے سمجھت آگو اللہ تعالیٰ اس تی چھو محبت کران امن تی چھو محبت کران یم یمو اللہ تعالیٰ اس بغیر تمس ہمسر تمس شریک چھو بنائی میں بے آگو تیتے پر چھو محبت کران اس پر رب کائنات شبہ محبت کرن مگر اچھا اگ بیاخ کیٹیگری اس رب کائنات علب کرد يم نيخ بخت سعادت مند الله تعالى بنين استمو سعادت مند وند والذين آمنوا أشد حبا لله يش سو جماعت يمن الله تعالى سے زیاد محبت چھ بہرحال اش الحمد لله ات کیٹیگری اندر الله تعالى بنين اس جماعت اندر يمن رب کائنات قیامت کے دو دبی کی يم استمو لوک يمن زیاد ساری خود محبت میں سچ الله تعالى بنين استمو يعني گو سارنی چھ اس دعوا یہ دعویٰ چھو شرک کرن والس تہ یہ دعویٰ چھو توحید والس تہ کہ اسہ اللہ تعالیٰ سے محبت مگر سوال چھو اس پکو اتھ موضوعس تھوڑا برہ پہن یت أڑس گھنٹس اندر کر بہ یہ کتھ سمجھانچ کوشش کہ رب کائناتس چھا اس سے محبت یہ چھ مسئلہ
اسكت بات تر دنيا سندر فكر كي يشو رب سندو تاتو اندر يشو نيك انسان امي شو رب العالمين رزر يسان دنيا سندر كان اشو مختلف پن نجائي رائي تاي مت اشو آخر آي زين سندر تومت هي يمشو نمائز داد يساقو نيك انسان يجا دبا شيخ صالح محمد بن صالح الاسيمين رحمة الله رسول صلح دبا سلوكان شو آسان دیکس پتن داد خورس پتن آسان نمائز هون داد کیا یہ چھا علامت ان چیز کی یم چھ رب کائنات اس پسند دید یمن چھ رب کائنات پسند کران یم چھ اللہ تعالی سن نیک بند فرمونک لیس حازا من علامت الصالحین دمک دیکس داغ آسن نماز ہون خورس داغ آسن یا اتس داغ آسن یا یمن ٹینڈن داغ آسن یا سا چھن علامت یم چیز کی انسان آس نیک اگو حد دے سر بیادو یہی بناون اس معتبر یہ بناو کہ یہ نیک يرسشن صحيحات بلکہ وَإِنَّمَا هُوَ النُّورُ الَّذِي يَكُونُ فِي الْوَجْهِ بلکہ اس حصہ حقو تاس انسان اسمانی کہ یہ انسان جو رب کائنات اس پسند ایمی شروع پسند یہ چھو نیک انسان یسندس دیکس نور آئیسی واسن یسندس بچس نور آئیسی واسن ترویتو یہ کات کرشن انیش کرشن وانا یس خون کام آئیسی بوت آسس پرونت سفید امی شو دیکس نور واسا امی شو بوتس نور واسا یہی چھا موتبا ساری خود نیک انسان از بلال حبشی رضی اللہ صحابین اندر یسین دی جنتس اندر پکنچ آواز بوزبان محمد رسول اللہ سو سیاہ خام گلام گو وین چون تو میون وانون کی امی شو دیکس نور واسا امی شو بوت چھلیت یہ چھن علامت بلکی شو نور اک الگ چیز آکی نور اگر سمجھن آئیسی یہ چھو یوان کم ساتن دوئیم چیز فرمو کل انشراح صدر آئیس دل آئیس مطرد کمو چیزو خود میون دل گو سمندر چھنا ایڈ وانا یہ اسمان سر کل زیادہ کنجو شاہسان سوش میں اکثر بوزمت وانا میون دل گو سمندر مینس وائیتن مینس کھین چانس وائیتن اکثر چیز مجھو گیز یم چی یسین ایدہ یہ آسان چون سوش وانا لکن بچوس میون دل چی سمندر انشراح صدرس اگر با آخ کت سمجھاؤنش کوشش تک کرو انشاءاللہ سمجھو انشراح صدر گو دل مطلت آسن گو دین چند قائمین خطرہ ایسی دل آسا شبیر صاحب زکاة مانگنی ہے احنت اسی عزیز پرانا تو کن آئیو آگ گو اس گچہ زکاة مانگنی تو ہے بیا گو تو کنو اور ای فون یس اور ای فون کہری تس کیا ونو تسن دل چھیال یس یور ای ونو دل ہے آپ شمس یم تطلن تھا کار وکی انسا یہ گسنا آسن انشراح صدر گو یمسا تن ابو بکر صدیق رضی اللہ تعالی عنہ اس نشن مکہ ایک مشرق گئی والا آز پاوان کوئی نت کوئی طریق ابو بکر صدیق آز کرون سو دور آز کرو تن اس نعوذ باللہ نفرت آز منعو اس تحسید زبو اکانت کا تیس یمسا تن اس باعث یمسا تن اس باعث کی یہ گو نبی اس نش دور صلی اللہ یا ان کرن نبی اس کنجا اس تصدیق دباس بوزان چکو آخریت چلگان سفر کوت مدینہ پیٹھ مکہ پیٹھن از یہ فلسطین مسجد اقصاص میں نماز پرنس تور واتنس دبان چی باسا و اشتین میں باسا و رات کس مسجد اقصاص میں امیان نماز بوزان چکے چون یہ نبی کیا چی وانا دنک تو چوہ وانا رات تو چوہ وانا اشتین بچوز وانا عرش مجید کچ چو تیج پیٹھ اشتین میں واتن شیش رسولی کریم صلی اللہ میں تصدیق کو مقام میں پرچو تو ہی کی تو جاہل کیا زینیو کہ دل کوتا چو مطلق دین خطر ابو بکر صدیق رضی اللہ تعالی ان ساتن مال جاداد ایسے سمانگان جہاد خطر ایمو قائمیو خطر گرسن سو سو تھاوان کے جیچو ایسے نات خان یا ونا دوان تاکتے ایسے تھاوان ابو بکر صدیق گرسن در رضی اللہ تعالی یہ گو انشراح صدر یہ گئی دین اچکوم مستوراتوں مزلت کان تم کرن چند جمع چند سی پیٹو آز دی چلان لہذا مستوراتوں چھو ہمیش اللہ تعالیٰ ان چھو پاپر جا کرمز امن چھو ساں ویریہ کین اللہ تعالیٰ اندیت مل یسن سوچ آئیسی سک لکھنائی ناو انشاءاللہ اللہ تعالیٰ قیو تنجن گرم تی آباد تو اندیس تحصیل اس اندر چھو ویریہ کامی ٹھیکن لائک کامی یہ چونو تای تحصیل کین پتا ہے کین چھو ایسی پتا یم باقین تحصیل امز بسان چھو انیس بچان چھو کہ یہ کسا کام چھو خاص کر ادار چھو ایس بنا برپور مدد کرجو اللہ تعالیٰ سنجن گرم رب تھائی تنجن گرم تی مد برحال بہت عرض کران کہ انشراح صدر اور دبا بے آسان امس مز رویت اخلاق برحال چھو زیر کہتا میں چھو گرزی تو یہ اتوانن کہ سون چون تو مین یہ زن اس کٹیگری بنو مز چھو کہ یہ من چھو رب کائنات پسند کران یہ مقلعو ایتی
بیکس داغ آسن تشن دبان یہ سچ کن ساتن تس تے آسن یوس نہ نماز تش پاران کیز بیکس داغ آسن خرس داغ آسن چ کس مسلس مز کمزوری آسن گیس دیوان ات پر پھاج دبان مے گو پھٹرات گیس دیوان ہا سلیمان 3 کلومیٹر کئی نخس تمس نشانن تو مسلو آسن ست با اس وی کین کن وشنے اس اس مسلو کھڑوس مت یہ مسلس کمزوری یہ کون اس ونت کی انسان چھ نیک امس اللہ تعالی پسند کران دبان اس چھ کران دعوا کہ رب کائنات چھ اس پسند چھ کور نہ کھا رب کائناتن پسند یہ چھ معاملہ اس عام طور ونا پنہ کشیر مہ سری تھو یو کن امن تہ دیو مے کن تہ تھو خیال اس عام طور ونا کس امس کور توحید اس کن اللہ تعالی ہن ہا ہدایت پتہ چھ امس کھا تکلیف ونا ژے گئی نہ تاوے چھس نہ ونا یہ ڈول نہ بوجھو گوڈ یتن تھیزو یاد یس انسان اس رب کائنات پسند کر تم آسان محبت توحید تھو گڈ نشاد عائشہ صدیقہ کران بیان رضی اللہ تعالیٰ عنہ یہ بخاری اندر تی حدیث مبارک یہ مسلم شریف اندر تی حدیث مبارک مبارک اس نو تمن انسان یمن اللہ تعالیٰ یم حدیث مزداد بنائی صحابین پہ سوزان لشکر صحابین ہن لشکر اک رسول رحمت صلی اللہ علیہ وسلم کن جائس اک صحابی چک دیوان یہ گوتو زوٹ یہ پرناوان نماز نماز یہ پرناوان یہ پرت کن نماز لاسٹ چ رکعت پران قل ہو اللہ اس تہ پران قل ہو اللہ احد آز خاص کر ماسیامس مجھ آز مگر سنس پرنس تو ات پرنس گس آس مطلب فرق گس آس اس گس آس یہ چھوٹ نماز پرن چھ شریعت مز منع تیز تیز نماز پرن چھ منع تو چھوٹ نماز چھ منع ات فرق تیز نماز پرنس تو چھوٹ نماز پرن دپان یہ پریت کن رکعت پران پریت کن نماز لاسٹ چ رکعت پرناوان یمن قل ہو اللہ صحابن گو پنہ اتھ من زیٹھ نمازا پرہو یم آئی رسول کریم صلی اللہ علیہ وسلم باپ دس اس اس تہ زوٹ اس سوزم سہ حض اس ات پہ کران اس علوہ لماذا یسنع ذلک لأی شیء یسنع ذلک فرمان چھ رسول اللہ تلا پرچھو ت کیاز اس قل ہو اللہ احد پران پریت نماز لاسٹ چ رکعت این دت نکھ یور جواب لأنها صفت الرحمن فرمونک ایا بوس ام موجب قل هو الله احد پر اتم چ رب سند صفات ہند ذکر اتم چ رب سند توحید ذکر اتم چ رب فرماوان قل هو الله احد الله الصمد لم يلد ولم يولد ولم يكن له كفوا احد اتم چ رب سند تاریخ اتم چ رب سند توحید یلی کلام ووت در خدمت رسول رحمت صلی اللہ علیہ وسلم تا چھو پائے امس کیا فرمو رسول اللہ صلی اللہ علیہ وسلم دبا سا تیز اس نماز پرنا ہوا دبا سا جلدی نا فرمو آس اخبروہ تمیز دیو خبر امیز صحابی از دیو بشارت ان اللہ یحبہ چو سوی پسند رب سن صفات رب سن توحید بیان کرنس رب چیتے امی بیستی امی وسیلہ امی ذریعہ چیتے رب العالمین تی با پنیو ٹاٹھو منز گو یس انسانس توحید خوش آسی گسان توحید خطر آسی لول بران توحید خطر آسی پر مال و جان پیش کران زن جو تشو رب کائنات دی گمت تشو رب کائنات دی دویم انسان کوئیس انسان شو پا اے بہت پران نماز تی تو چھ مے تکلیف بہ بیمار گسان یہ دی نظر اخ چارس چوان بے وش حقت کیا چھ امس ہا اخ چھ امس یہ گسان بے وش حقت کیا چھ امس چھنا ہے آ گئی نماز پڑھن بے وش اسے گسان یہ گسن اس کلام ون یہ سمجھ تو تو یوس انسان گناہ چھ کران پتہ چھس نہ رب سزا دیوان کہ یہ سمجھن چھ کھار امس فرمو رسول اللہ صلی اللہ علیہ وسلم کھار یہ ونو بہ کتھ پٹھ حدیث مبارک اخ شو کہ یلی اللہ تعالی کنس انسانس نماز آسن باوجود توحید پرست آسن باوجود زکات دن وول آسن باوجود روزدار آسن باوجود تس سزا دی امس متعلق شو حدیث مبارک عبداللہ بن مغفل کرام بیان رضی اللہ تعالی فرما ان رجلا لقی امراتا اخ شخصا اخ آو اگدو اخ صحابی آت امسی سمکھے اخ خاتون آخ کانت بدین فی الجاہلیہ یہ خاتون اس ام ساتن مسلمان یہ اس صحابیہ مگر یم ساتن ام سن پاس تو اس اسلام بروٹ اس یہ اس بگی بگی چھ ونا اس پنی یت لنگویج اندر انگریز اندر پروسٹیٹیوٹ یہ اس بدکار خاتون
مگر وين كرنس الله تمن اسلامج بركت عطا بونو تاي انس يت حديث سنجو اكس انسان اس من كم چیز گسن کوالٹیز اسنی کہ اس منو دوری کہ امس چھ یش امس چھ رب پسند کر اچھ رب سنجو ٹاٹھو مز اچھ رب سنجو پسند دی بندو مز اچھ رب سنجو لین مز اس نہ لن اچھ رب سنجو لین مز دمن فجا علی یلائب یعنی بوت سمکھے اس ان صحابین لوگ امس سے گندن حتا بسطا یده الی یوت وقت وقت گنا گنا گو یوت بلوٹ ان ہتا ان سو ات لاگن ات کیا جتا انس لاگن عام طور گسن کوئر چھنا عام طور ونا پنی جائے ہے می چھن دلس مال کی بچس لڑک ہت سے دوس کات کرا کھل ڈل اسا گندا بچس بیاوا سیٹ اس تے تم نے سے گائیڈ تے کھسا سکوٹی پے کین تے کھسا وپر مار دس ہت پوٹ ات پوٹ می چھن دلس مال تو چھ پائی چاہے ژے چھ نت پنی جائے دلس مال مگر چانی وہ حرکاتو سے چھ خبر کنج کتن ہندن دلن مز مال پیموت کیز یہ چھن دتن اجازت اس قرانن کہ تو یم ساتن وپر مرد سیتن کلام کریو خا اسلام چو خاتونو تون کلام گسن نرم آسن کیز فیت ما ہو تے کیز ہم سند دلس مز تمہ گسان پد انس انس نہ شیطان راگن مز دورا بہرحال یہ خاتون چونکہ انسن اک پاسٹ اوس وریا برو سو پاسٹ مگر اسلام یت چھ گسان سوری اللہ تعالی طرف ما امس واس امس صحابی اس پتہ شاید یہ چھ ونی تمی آئی ام ہتا امس ات امس صحابی سن نو یہ صحابی سن تعظیم سان دل من گس آسن اور ام پتن چھ یتو یہ او کن ہچ سنا ہچ سنا ما یا رکو چھ کوت پکا ہم مگلو سو کس اتواس کرت نیرو یہ کوتے ہینڈ شیک کرو نال مت کرو کزن برادر میں ماستر بوئے پتر بوئے جگر میون یم الفاظ چھن اسلام اس من اکس کوئر ہند خطر ہرگز تی جائز بڑ کلام تھیو پنس فیس جو پنن پنس ایمان اس کرانے جو رچ بالا تم نے سار رکو ان اللہ فان اللہ عز وجل قد اذهب الشرك من سے شنا خبر رب کائنات نہ قرن شرک نیست نابود سانو ذہنو من وجاء بالاسلام اسے اسلام اس من آئے اس نش آو اسلام نبی آو اس نش اسلام ہت لہذا بچس وئی میان خاطر گئی یم دروازہ بند فتر کہا دبا یتھ یم اسلام کو ناو بوز امس باسیو کی چھ مسلمان دبا امس صحابس ہا یہ گسن لحاظ تے آسن یہ سونا کہ باچس باچس مسلمان اس گس امک لحاظ اسلام کو گس لحاظ آسن با اگر یتو تاس بکی ملی لحاظ آس آسن اسلام کی لحاظ تو کیا اس میں بوزان اس کیا اس بوجو میا بو کو شس تو بوجو میا یہ اسلام یہ اس اک دعوا پانو مسلمانن اخ اک سن بسو تو یہ کات ونا زور دیت کیا چھس ونا تو چھو بوزی یہ اسلام تو چھو محترم سن مگر یہ چھو تو ون کے نسن کوشر پر چاند تت نیوان چھو از تو ما اسو اور کرایت تھانو نیم چاندس مس کی مگر چھو دعوا امس امس پتہ یہ مسلمان دی پتہ کس دی امس صحابہ استوس امس لحاظ یہ تو اسلام کو ناو بہت دی پھور پات مگر نظر چھس پات کن یتو یہ واپس پھور دبا ف یتو یہ ووت امس اب بوت دیوار سے تاس دین کیا اس امس لوگ دا بھائی کے حساب دیوار سے دبا یہ صحابی وتن دل اس نہ صاف یہ گو نسی نبی کریم صلی اللہ علیہ وسلم عرض کرنس یا رسول اللہ می حز کرے ایت پوٹن غلطی می دس پات کن نظر یتے اس نہ جائز ایک حساب می حز لوگ امس اب حز اس دیوار اس بم حز دو بس نا پسند مے ما حضر رب العالمین ما گو مے قاہر دلس من اسس نہ یہ نیت فرمونس رسول کریم صلی اللہ علیہ وسلم اگر اس تے منے جان کیا گئی اصل کیا گئی چما چما جا میں نہیں دی میے بڑا شور چوٹ کھوا کھوا دا مے دی چوٹ یل بو ہمیں صدا مے ما دتو تا وے پی ویس چا اس ونا وی سون ذہن اچ سون ذہن جو اتا تھی مگر نبی کریم صلی اللہ علیہ وسلم کہیں ایم کلام نبی رحمۃ اللہ علیہ وسلم فرمو حق انت عبد یتحچو بند رب سن گڈنا تی لفظ دی دنیا چ اعزاز شکر اب سن بند اراد اللہ بک خیر ربن چھ چس رتر کرمت اے نیاز لوگ داب بہت اس دیوار اس تھاسن مے کو سن سر فرمونا اے چس چھ رب کائنات نے رتر کرمت تی کہ جی اذا اراد الله عز وجل بعبده خيرا الى رب کائنات یتان پنس بند اس سے رتر کرن اجل له عقوبتا تمش دنیا اس اللہ تعالی سزا دیوان امس چھ آزمائش مز
تراوان أمس تكليف يشو زخمي تي قصان يشو داب تي لغان اتبار چلو گئي سكرية تفا غلطي يل اسلامك نابوزت آخ واپس گئي جهاز رب سن مگر ان غلطي هون سزا دتنا كت بوئتن وإذا أراد بعبد شرا يل رب قائن مسند عمد چي روايت يل رب قائنات چي يسان پنز بندس شر واتن آون پنز بندس دبا ایک گچن يشو ترومت مي يالا ينا چونم ميون بند يه برا انسان ہے تس کیا شکران دبان امسك عليه بذنبه حتى يوفى به يوم القيامه دبان تاسچون گناہن ان سزا دنیا اسمس دیوان دبان چس تھا یلگی چ پگا قیامت کی زہن حتى كانه ايرن فرمو رسول الله من منا عطا نه زن تشی آسان خر کیا چ آسان یش یم پانی گنا ہے س پاکان پاکان سمراوان بور جوا ابر ات جو ات بورس کر دیس اللہ تعالی سزا قیام تھی تو وہ نہ مومن ابتدا سندر اگر کا انسان نیک آسی امس لگی دب امس گس ون رب کر رہے خیر چا گئی گناہ ما کیا رب کائنات چھ نہ رب فرمو رسول اللہ صلی اللہ علیہ وسلم رب کائنات اس چھن پسند مینز بندس ات دنیا اس اندر کوند اگر وہ اچس رب کائنات چھن سین گناہ ما اللہ تعالی کرن یم تہ اس تکلیف وے تم بل کرن رب کائنات سین گناہ ما بروکن تھین اللہ تعالی صحت و سلام مگر انو مطلب گاون علماء کران امیک مطلب گو نہ کہ اس منگو رب اس رب اس دنیا اس من سزا عام طور چھنا مستورات ونا معمولی پیون گیس نہ پانس تے وو پنن بچن تے وو کران چھ خاندارس گئے استی ای چھ آسان چالاک اللہ تعالی بچے تم چھ ونا کوڑ گچن موڑ پنن نک سوچا کہ خاندار سی گالا اللہ تعالی کرن رحم ہا چھنا چالاک تی چھ آسان اس بوز مز ملا جو پان بوز مز وو ہو ہے کئی کان گال ہم بچور اللي هو شيء كارن ذهن تكشف بانس وهو كارن لا تدعوا على أنفسكم رسول الكريم صلى الله عليه وسلم قرأت مانا بانس بانس فرزون بدوا كارن لا كم تحالات آسان مو ملي بيس فرزون بانس بانس وهو كارن بان خطر آسان برو مغان كي دبا ایک دوگو رسول الكريم صلى الله عليه وسلم حدیث مبارك يمي گئي ایک صحابي اس خبر ایک صحابي اس خبر گئي دبان فصار مثل الفرخ سوز گمت کوکر پوتسو صحابی اوس بیمار خبر گوس محمد رسول اللہ مگر یل امس نس حالت اس وچ نہ اتنا سن یو شو کوکر پوتسو گمت یہ چیز کر محسوس رسول اللہ مثل الفرخ چ فرق چ ونان کوکر پوتس چوزس فقال له رسول الله صلى الله عليه وسلم فرمون استوت نبی رسول الله عليه وسلم درود ہے جو پارا هل كنت تدعو بشيء او تساله اياه تمن تا مي چشي حالت گمز بيمور دي گئی پوزي مگر چشي کوکر پوت گمت تمن ربس منگان کي تمن ربس کي منگا تمن کي ربس سوال کران تمن کي دعا تيوت کران کي انسان چي حالت گمز اهنز يا رسول الله بہت چس منگا ربس ما كن اللهم ما كنت معاقبي بي في الاخره فعجله لي في الدنيا ربا قیام تک دوہن اگر کان سزا چھ میانہ خاطر تھوم تم دہ ہیزم نہ می ہیز دنیا سے مر دم نہ سو سبحان اللہ رب چھ پاک چا چھ تی چیزا منگمت لا تو تی کہو ان میں سے طاقت چھ بیکس روایت اس اندر آمت لا تستتی لا طاقت لك بعذاب اللہ چا چھ رب اس تی منگمت کہ یت تے طاقت چھ چا چھ رب اس عذاب منگمت تت عذاب اس چھ طاقت افلا قلت اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة اے چکیوز نو محمد رب اس رب دنیا تے کرم روتا تا آخرت تے کرم روتا تا ام پت فدع الله له فدع رسول الله صلی اللہ علیہ وسلم له رسول کریم صلی اللہ علیہ وسلم قربت ام سین خطر دعا فشفاه اللہ اللہ تعالی حمدت نس شفا گو غنو گارز شو اللہ تعالی یل کیسے پنس نیک بندس تکلیف واتنا یہ گے سمجھن کہ رب کائنات چھ مے دئی گمت اور وین چھ سوال اس کافر آس اقبا بن عامر کرم بیان فرمو رسول اللہ صلی اللہ فرمو اذا رایت اللہ یوتی العبد فی الدنیا على معاصی اگر کا انسان دنیا اس مز بدکاری تو چھ کران نیکی چھ کران شراب تو چھ چوان چرس تو چھ چوان اللہ تعالی بچائیں باقی بیمار باقی خطرناک کام چھ کران تم پتی شی امس اللہ تعالی رٹان فإنما هو استدراج إيش رب سين طرف أخ أمس أخ زال أخ بيوان أمس
چھُ زالس تل پھسیومُت ام سات یہ پور پر اتمس بند گژھِ امس گژھِ پتہ پٲٹھۍ کیوم یہ ہیٚکہِ نہٕ پتہٕ نیبر نیرِتھ یتھ پن یتھ چیزس پناہ منٛگ رسول کریم سُنٛد ربا بہٕ چھُس شیطان سٕنٛدِ خدمت نِش پناہ منٛگان شیطان سٕنٛدِ شر نِش پناہ منٛگان تٔمِس زندگی نِش یتھ زندگی منٛز انسانس پتہٕ مۄکلن پاے آسہِ نہٕ اکھ انسان چھُ زندگی منٛز تیوٗت حرام کماوان پتہٕ دپان وا بنہٕ ہا نیک مگر یتھ کیاہ کرٕ یتھ چھُم سٲرسٕے نار دیُن مگر وژھو أچھو دِمس نہٕ نار وۄنۍ یہِ آسہِ تہِ آسہِ أمِس چھُنہٕ توبُک تہِ پتہٕ نصیٖب گژھان یِتھِس زندگی نِش مونٛگ پناہ محمد رسول اللہ صلی اللہ علیہ وسلم لہذا یُس زن أمِس ترٛیِم علامت کٔرٕکھ بیان ترٛیِم علامت چھُ أمِس اللہ تعالیٰ چھُ أمِس اخلاق کران عطا رٕتۍ اخلاق کران عطا فرمایا رسول کریم صلی اللہ علیہ وسلم أمِس چھُ رٕتۍ اخلاق کران عطا أمِس چھُ نرمی کران عطا ان النبی صلی اللہ علیہ وسلم قال ان اللہ اذا احب اہل بیت فی الامن ییٚلہِ اللہ تعالیٰ کُنہِ گرس چھُ پسند کران تِمن چھُ پرٛٮ۪تھ کُنہِ معاملس منٛز رۄبہِ کاینات نرمی کران عطا ییٚلہِ رۄبہِ کاینات چھُ کٲنٛسہِ بندس سۭتۍ پسند کران تِہنٛدِس تٔمۍ سٕنٛدِس عیال کِس زٕٹھِس چھُ اللہ تعالیٰ نرمی کران عطا لہذا یِم چیٖز چھِ عام طور گژھان اسہِ ییٚلہِ أسۍ عبادت چھِنہ کران کُنہِ جایہِ پتہٕ چھِ اسہِ ذہنس منٛز کھُر کھُر تہِ گژھان أسۍ چھِ پتہٕ تُرُش رو تہِ بنان عام طور چھِ ونان مولوی چھِ زیادٕ تیز بنان مےٚ اوس اکہِ دۄہ اکھا ونان دوٚپُن مےٚ ون تہٕ حظ مولوی صٲب وۄنۍ آز تہِ حظ گوٚو پوٚزٕے اسہِ حظ انیو مولوی صٲب آز شام پٮ۪ٹھ کھۄتن تانۍ تٔمۍ حظ تھٲے نہٕ أسۍ تھوٚد وۄتھٕنۍ لایق سٮ۪ٹھاہ بےعزتی کٔرٕن چھِنہ أڑۍ مولوی صٲبو تھوٚمُت أتھۍ پٮ۪ٹھ قدمہ بےعزتی کران زٕ ساس ژۄدہس منٛز ییٚلہِ سہلاب آو لُکو مولوی صٲبو ترٲے نہٕ أسۍ ؤرۍ یس یلہٕ یہِ کوٚروٕ تۄہہِ یہِ کوٚروٕ حالانکہِ ٲسۍ تِم تہِ پتہٕ ووٚتھ مےٚ اکھ شخصا اکھ دوٚپُن بوزتا حظ ییٚلہِ حظ سُہ اکھ شخصا درٛاو اکہِ بٔستی منٛز سُہ اوس پرٛیشر رینٛکہِ ہُنٛد شخص تٔمِس اوس کۄکر پوٗت أسۍ چھِنہ عام طور کۄکر پوٗت انان تٔمسٕے ٲسٕن زنٛگن کٔرمٕژ تھپھ گردن ٲس تٔمِس گٔمٕژ الہٕ ہٕنٛز چھنہ یہِ چھُ اگر أسۍ انسان شُر پانہٕ تہِ تۄہہِ تہِ تُلِو کانٛہہ مےٚ تہِ تُلہِ کانٛہہ گردن چھنہٕ حظ تھکان دپان یہِ پوٚک اکہِ بٔستی منٛز تہٕ درٛاو تہٕ پٔتۍ کِنۍ آو اتھ بٔستی عذاب غلطی کٔمۍ کٔر کۄکر پوٗت ییٚمہِ سۭتۍ کۄکر پوٗت یُس پکناوان اوس مگر عذاب آو بٔسی تٔمِس عذاب کیازِ آو بٔسی دوٚپُن تِمو ووٚن نہٕ تٔمِس کٲنٛسے ہیں ژٕ حظ چھُکھ غلط کران گوٚو اتہِ کُس پھسیو مولوی صٲب مگر مولوی صٲب توتہِ اسے نژِ تہِ کینٛہہ کڑان بہرحال بیوٲری ہُنٛد چھُنہٕ پرٛجہِ اسہِ ٹایم آسان نرمی بشارت خاص کر یِمن دہن دۄہن سارنٕے ٲسۍ نو اللہ تعالیٰ کٔرنو سارنٕے یِم عملہٕ قبوٗل رۄبہِ کاینات تھٲینو تِمن خۄش قٕسمتن اندر یِمن خۄش قٕسمتن رۄبہِ کاینات پننہِ دربار عملہٕ قبوٗل کرِ چوٗنٛکہِ وقت چھُ کم أسۍ منٛگو رۄبہِ کاینات أسۍ کرو دعا یتھ أسۍ کینٛہہ پانٛژھ دہ نُکات مےٚ ونٕنۍ مگر وقتہٕ چھِ گٔے تھوڑا تنٛگ دامنی تہٕ بہرحال یِمنٕے ترٛٮ۪ن ژۄن چیٖزن پٮ۪ٹھ کرو اِقتِفا رۄبہِ کایناتس منٛگو ربا یہِ کینٛژھا رُت بوٗز اتھ پٮ۪ٹھ تہِ عمل کرنُک توفیٖق سٲنۍ معاملات کر رٕتۍ دعا اوس منٛگناوان اسہِ رسول کریٖم صلی اللہ علیہ وسلم اکھ دعا اکھ اللہم انی اسالک حب الخیرات ربا بہٕ چھُسے منٛگان خٲر چٮ۪ن کامٮ۪ن ہُنٛد رٕژرُک چھُسے بہٕ محبت منٛگان ربا اسہِ تہِ کر رٕژرُک محبت عطا اسہِ تہِ دِ تمامن رٕژرن ہُنٛد محبت کر اسہِ عطا یہِ ژےٚ رُت منٛگنے رسول کریٖم صلی اللہ علیہ وسلم ربا سُے رٕژر کر اسہِ تہِ عطا تمے رٕژرُک محبت کر اسہِ تہِ عطا ییٚمہِ شر نِش پناہ منٛگنے رسول کریٖم صلی اللہ علیہ وسلم رب العالمینا تمہِ شر نِش چھِ أسۍ تہِ پناہ منٛگان یہِ بٔستی تہِ تھاوُن تِمو شرو نِش محفوٗظ یتھ بٔستی تہِ کر دِنہٕ دُنیاہُک خٲر عطا یتھ بٔستی انٛدر یِم اموات ربا کروٹ کروٹ کرُکھ مغفرت أنٛدۍ پٔتۍ یِم اموات تِمن تہِ کر مغفرت أنٛدۍ پٔتۍ بٔستیو انٛدرٕ یِم لوٗکھ آمٕتۍ یور رب العالمینا یِہنٛدٮ۪ن امواتن تہِ کر مغفرت سانٮ۪ن امواتن تہِ کر مغفرت والدینن کر مغفرت و ترکل منکر و حب المساکین أسۍ ہیٚچھنٲے ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن ترمیٖزی چھِ رِوایت علامہ البانی صٲب چھِ صحیح قرار دِوان فرماوان أسۍ ہیٚچھنٲے رسول کریٖم و حب المساکین مسکیٖنن ہُنٛد ٲسۍزیو رۄبا اسہِ کر مسکیٖنن ہُنٛد محبت عطا مسکیٖنس دروازٕ تل گژھِ نہٕ یہِ واپس کڑُن کھٲلۍ گژھِ نہٕ کڑُن أمِس سۭتۍ گژھِ محبتہٕ سان پیش یُن رۄبس گژھِ شُکُر کرُن ربا أسۍ بنٲے تھا اکھ لایق کہِ أسۍ چھِ دِنہٕ والیو منٛز رۄب بنٲینو سارنٕے دِنہٕ والیو منٛز رۄب بنٲین اسہِ سارنٕے زکات دِنہٕ والیو منٛز رۄب العالمین بنٲین اسہِ سارنٕے خٲرات کرن والیو منٛز اسہِ تھٲیِن ہیٚرمِس اتھٕ والٮ۪ن سۭتۍ حب الخیرات و ان تغفر لی یہِ ٲسۍزیو منٛگان رۄبس ربا اسہِ کر مغفرت ربا منٛگان چھِ اسہِ تہِ کر مغفرت پوٗرٕ ماہ سیامس منٛگٕے رۄب العالمینا منٛگُن ترٛاووے نہٕ أسۍ کیازِ اسہِ چھُ پتہ اسہِ چھُ صُبح شام اتٕرۍ گژھان اے عرشہِ والی منٛگان چھِ سانٮ۪ن سارنٕے گۄنہن کرو اسہِ کر دِلن ہُنٛد قرار عطا اسہِ کر دِلن ہُنٛد سکوٗن عطا
دلن هن قرار گس مومن استم سات يون يم سات انس باس کی بوچس نو گنہ گار مے کر رب کائنات س مے ونا ایک دو ایکس نماز کیا چھن پران دم نماز پران تیم یون گنہ اسن مے چھن گنہ ہی تو بوچو اس کا جرات منچ حالانکہ اگر اس سنو نا پن زندگی پر دمو نظر کجا گنہ چھ اس گسان صبح شام اے عرش والی منگان چھ سانم گنہن کر اوفو رب العالمین سان سانی گنہن کر اوفو یم سور سور گنہ گم تیمن تی کر اوفو یم تھی لوکن تھی گنہ گم عرش والی تیمن تی کر اوفو یم جہال تی کس بنیاد پر گنہ گم رب تیمن تی کون تی کر اوفو برو کن اگر کن ساتن گنہ گو رب تحت تھا اوفو کر و ترحمنی بیکر رحم رب العالمین اس پر کر رحم سنس قوم اس پر کر رحم رب العالمین عسى امن و آشنی ہند بہار عسى امن و سکون بہار اشین دل والا ڈنج اس وچھان لکٹ لکٹ موت کال پگہ اس لکٹ موت وچھان اے عرش والے مگان چی چیز چ سانی خطر زبردست تکلیف دے یل اس لکٹ جوان چ کچھا مران لکٹ بچی چ وچھا مران لکٹ بچ چ کچھا مران اے عرش والے مگان چی اس کر دلن ہن سکون عطا سانن جوانن کر حفاظت سانن ماجن بینن کر حفاظت سانن کورن کر حفاظت واذا اردت فتنه في قوم يهشن رسول كريم اي عرش والے یل چ کتی مے عمل توفیق کرنو اس چھن زو ژٹنہ خاطر تیار فضول زو اس گژھنہ کرنجلس پوین گژھن سارن بلکہ تم عمل کرزی عطا یم عمل چہ قریب اس کرنے اے عرش والی منگان چھ سانی عمل تھا پنہ دربار قبول سانی عمل تھا پنہ دربار قبول اک مستور اچ ساس روپے سوزمت مسجد شریف اس عرش والی منگان چھ دین دنیا خیر کر ستا خیر و برکت اس کرن امیدوار دین دنیا خیر کر ستا بیک بچی چھ پن 200 روپے سوزمت رب العالمین امس بچی تہ کر صحت و سلامتی عطا دین دنیا خیر کر ستا ربا یہ چھ ایم سن خاطر ایمان دی خاطر رتر بسی تہ رس کر امیدوار بوزن والن تہ کر تفرس امیدوار بوزن آون والن تہ کر تفرس امیدوار بیک ایک مستور اچ 100 روپے سوزمت بچی چھ ایم سن بچی چھ کرامت سوزمت دای شفا قدر ربا شفا کامل کر ستا شفا اجل کر ستا بیک ایک بچی چھ 100 روپے سوزمت ربا خیر و برکت کر امیدوار بیک اخ دا اخ نوجوان چھ تکلیف اس اندر ایم چھ 500 روپے سوزمت ربا شفا کامل کر ستا شفا اجل کر ستا بیک ایک صاحبن 500 روپے ربا خیر دارین کر ستا یم رت حاجات چھ تم کرس روا رب العالمین ساری پریشانی کرس دور بیک تہ 100 روپے ربا امس تہ کر دین دنیا خیر عطا پرت کن پریشانی نش تاون محفوظ بیس چھ اخ اس مولوی صاحب وطان سن فون کران موج ہتھ ہسپتالس کن اس پکان ربا تمس تہ کرو شفا کامل عطا شفا اجل کر ستا بیک ایک شخصن چھ 100 روپے سوزمت مسجد شریفس ربا شفا کامل کر ستا بیمار داری چھ نال ولمت عرش والی منگان چھ اس کر شفا کامل عطا اس چھ نہ یمن دنیا کین یمن ڈاکٹرن نش بلینی اس چھ اکس اکس دادس ترن ترن ساسن دوا یوان عرش والی آگ منگان چھ اس کر پنہ شفا خانہ اندر شفا اس چینس شفا محتاج ربا شفا کامل کر عطا شفا اجل شفا دائم کر عطا حاضرین و حاضرات اندر بوزن واجن اندر یم نبر کن تہ آسن بوزان آئے عرش والی منگان چھ سارنی ہندن بیمارن کر شفا سارنی ہندن بیمارن کر شفا بیک ایک شخصن چھ 100 روپے سوزمت ربا ام سندن امواتن کر مغفرت زندن تہ کرس مغفرت رب العالمین زندن تہ کرس مغفرت بیہ تہ چھ اک کتہ کال پورا پلوامہ پیٹھ کے تامت سوزمت ربا ام سند تم رت حاجات نیک حاجات تم کرس روا بیک اک ماج چھ اک چھ ماج ہند خاطر 500 روپے سوزمت دعائی مغفرت خاطر ربا تمس کرس کروٹ کروٹ مغفرت عطا مے تہ حاضرین ہندن مالن ماجن تہ کر مغفرت یم زند چھ تمن کر ایمان دولت نصیب گنہن تہ کر عفو ربا یمن گزریمت چھ تمن تہ کر مغفرت رب العالمین سانن والدینن کر مغفرت رب العالمین اس چھ ات معاملس اندر زبردست شرمند کہ اس چھ نہ ہیکان مالن ماجن خدمت کرتا ہے عرش والی مگان چھ تمن سارنی کر مغفرت سانن والدینن کر مغفرت سانی اولاد بناو سانی خاطر اولاد سال عرش والی اچھ لکٹ لکٹ جوان سری بناو پنن مالن ماجن خاطر اولاد سال ربا اگر کان کن بیمار چرسس کن چیزس من مبتلا ربا تمس کر تے تم بیمار نش نجات رب العالمین یہ بستی کرن یت بستی اندر اگر کان نشس من مبتلا ربا تس تے کر تس پٹ کر رحم رب العالمین سو بچاون تم زلالت نشن سو بچاون تم مصیبت نشن ربا سو چھ بیمار تمس کر شفا کامل عطا سانن بیمار تے کر شفا کامل عطا یت بستی اندر یم بیمار ربا تمن تے کر شفا کامل عطا شفا اجل کت عطا بیت ان وگر یمو سوال دعا خاطر دا مسئول چھ بنائمت عرش والی مگان چھ تین حاجات تے کر روا تہذ پریشانی تہ کر دور رب العالمین ماہ سیامک رت اس بھرپور امید سانہ امید مجھ رس تہ فرق رب العالمین اس ٹھیک پہ ورا امید رب العالمین سانن گنہن کر عفو رب العالمین ماہ سیام نیر برو بروٹ کر چھل اس گنہ نشن رب العالمین اس کر گنہ نشن پاک سن نام اعمال تھا گنہ نشن صاف رب العالمین اس کر یم اس نیکی ماہ سیامس اندر کر رب تم تھا پنہ دربار قبول اگر کن قسمک ات وش شر گو برائی گئی رب العالمین تت بشر ربا منگان چھ ثم پنس مغفرتس کن ثم وچ سان گنہن کن کہ عرش والی چی مغفرت چی وسی سن سری گنہ کر ما
سين لاكيت بيد غناه كرما يم صدقات خيرات شيء شأن دربار كرام بيش أرشيفالي مغان شيء تيم تثاو كبول رب العالمين تيم تثاو كبول طالب علم شيء يم علم حاصل كرن يم شيء في سبيل الله اسم زاسا ور في سبيل الله يم آسن يمن شو الله تعالى عند خطر شو زكاة إسلام اس اندر ثوڑا بہت اختلافات البتہ عند خطر شو زكاة جائز بہرحال لہذا قسم آئیس دل اس منزیر میں اس وریا قط کیم وننے کین قط روز یتی اندری تو بہرحال انشاءاللہ تو تیو سمجھو کہ اس کیا چک اس کس پوچھ پر زندگی گزارن رب العالمین تھینو قبول والسلام علیکم ورحمت اللہ وبرکاتہ